السلام علیکم دوستو، بہٕ چھُس تُہُنٛد دوست تہٕ تُہۍ چھِو میٲنۍ مہمان۔ آز چھِ أسۍ کٔشیٖرِ ہٕنٛز تٔمِس ریپر سٕنٛز کتھ کرٕنۍ، ییٚمِس ناو چھُ مُصیب بٹ۔ چلو دوستو، ترٛاوو أمۍ سٕنٛدِ ریپہِ کُن نظر، یہِ کیٛاہ چھُ کران۔ چلو دوستو، پتہٕ چھُ مُصیب صٲب کیٛاہ تام ژوٚت گِلاوان کیٛاہ تام۔ ژےٚ چھُ پتہ ژوٚت کیٛاہ چھِ گِلاوان؟ ژےٚ ما چھِ کانٛہہ ڈنڈِنگ کران پٔتۍ کِنۍ، ژٕ چھُکھ توے ژوٚت گِلاوان؟ دوستو، پتہٕ چھُ مُصیب صٲب نکھس کھسان۔ نکھس کیٛازِ چھِ کھسان؟ بالکل گُرٮ۪ن تہٕ بیٚیہِ یِمن چھنہٕ کانٛہہ فرقٕے۔ تُہۍ وٕچھِو پانے یِم کیٛاہ چھِ کران۔ ییٚتہِ چھَنہٕ ڈاوُن ٹاونَس منٛز کُنہِ گُرۍ، ژٕ کھوٚتُکھ اَسہِ دۄن سواریو وَزبوٚن وَزبوٚن۔ ژِ، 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 ژِ۔ اَمہٕ کاک، گُلہٕ کاک، سُلہٕ کاک، رحیٖم کاک، رضا کاک، ویٖل کاک، ڈُلۍ کاک، سُلہٕ کاک، شفیع کاک، رفیع کاک، چون کاک، میون کاک، یہِ کاک، ہُہ۔